تبدیٖل کران۔ ییٚتٮ۪تھ یہِ آسہِ، ییٚتٮ۪تھ یہِ آسہِ، خۄدایَس تہٕ بیٚیہِ کران تۄہہِ، یہِ گوٚژھ گرٕ واتُن، اَسہِ یی ہے أچھَن گاش، اَسہِ چھِ أچھَن گاش سۭتۍ۔ ناظرین، جس لڑکے کی آپ سکرین پہ تصویر دیکھ رہے ہو، اس کا نام ہے ذاکر اشرف حجام، سن آف محمد اشرف حجام۔ یہ ہرہن پورہ پٹن کا رہنے والا ہے۔ میں آپ سبھی سے یہ گزارش کر رہا ہوں، جو بھی اس ویڈیو کو دیکھتا ہے، اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ یہ ویڈیو ہر ایک تک ضرور جانا چاہیے۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے یہ اپنی فیملی کو واپس مل جائے۔ ناظرین کرام، اس کی فیملی جو ہے وہ اس وقت رو رو کے لوگوں سے مدد مانگ رہی ہے، مہربانی کر کے ہمیں مدد کرو اسے ڈھونڈنے میں۔ ناظرین، پولیس بھی اس وقت اس لڑکے کو ڈھونڈ رہی ہے۔ بتایا جا رہا ہے کہ یہ پچھلے 5-8 دنوں سے مسنگ ہے۔ میں آپ سبھی سے یہی گزارش کر رہا ہوں، جو بھی اس ویڈیو کو دیکھتا ہے، اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، یہ ویڈیو ہر ایک تک ضرور جانا چاہیے۔ چلیں ناظرین، سب سے پہلے میں آپ لوگوں کو فیملی کی ایک ویڈیو کلپ دکھاؤں گا، فیملی کا کیا کچھ کہنا ہے اس کے حوالے سے، آخر یہ کب مسنگ ہوا ہے۔ آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا، ویڈیو کو اینڈ تک ضرور دیکھنا۔ چلیں ناظرین، پہلے ہم اس ویڈیو کلپ کو دیکھیں گے، اس کے بعد ہم بات کرتے ہیں۔ مےٚ حض ناو محمد اشرف حجام۔ کَتہِ چھِو تُہۍ روزان؟ أسۍ حض روزان ہُرن پورہ پٹن۔ کیٛاہ مسلہٕ؟ مسلہٕ حض چھُ یہِ، 21 دسمبر 11 بجے بٲگۍ درٛاو مےٚ بچہٕ۔ تٔمۍ ووٚن مدرِ مےٚ چھُ گژھُن گِنٛدنہِ سرینگر فُٹ بال میچ حض۔ تٔمۍ چھُ أمِس ووٚنمُت دۄن جایَن ہُنٛد پتہ، TRC، تہٕ دوٚپنَس نَتہٕ آسَے بہٕ ییٚتہِ ایَرپورٹ ہُمہامہ گرٛاوُنٛڈَس اَندَر۔ تہٕ مےٚ چھُ، اگر مےٚ ژیر گژھِ تہٕ بہٕ بیٚہمہٕ راتَس لٔڑکَس دوستَس نِش توٗرۍ۔ تَتہِ پٮ۪ٹھ چھُنہٕ اَسہِ کانٛہہ علمیتا سُہ گوٚو کوٚت۔ چوٗنٛکہِ اگر سُہ گژھِ ہے کُنہِ جایہِ، سُہ اوس فون تہِ کران، مےٚ گوٚو لیٹ، بہٕ واتہٕ گرٕ، مگر تِمو کوٚر نہٕ فون اَسہِ کانٛہہ حض۔ یہِ حض چھُ مےٚ زیُٹھ بَچہٕ، نہٕ کانٛہہ فون حض، ٹوٹل کانٛہہ فونٕے کوٚر نہٕ تٔمۍ۔ بہٕ چھُس پَتہٕ عوام الناسَس، تمام مُسلمان بایَن گُزٲرِش کران، اگر کانٛہہ تٔمِس کُنہِ جایہِ وٕچھِ، تٔمۍ سُنٛد کانٛہہ اتا پتا نیرِ، سُہ کٔرِن اَسہِ رٲبطہٕ۔ سون فون نمبر چھُ 6006044186۔ أمۍ سٕنٛز ایج چھِ صرف 12 وُہُر، 16/2/2012 چھِ أمِس ڈیٹ آف بٔرٕتھ۔ ذاکر اشرف حجام، سن آف علی محمد حجام، RO ہُرن پورہ پٹن۔ بہٕ چھُس مودبانہ گُزٲرِش کران تمام بایَن، مہربٲنی تہٕ مہربٲنی کٔرِتھ، اگر کُنہِ تہِ جایہِ أمۍ سُنٛد تُہۍ وٕچھِو، یہِ چھُ کُنہِ تہِ جایہِ، اَسہِ کٔرِو فوراً مطلع۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلیں ناظرین، میرا یہ آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔